اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین، والصلاة والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ اللہم صل علی محمد وآل محمد وعجل فرجہم۔ طبقی روایات تہٕ طبقی آیات چھِ لُکن زٕ قٕسم۔ اکھ قٕسم تِم یِمو پننہِ خٲطرٕ ولی تہٕ ہادی قرار دیُت خدا، خداے سُنٛد رسول و ائمہ معصومین و امام زمانہ تہٕ ملائک۔ اور دوٚیِم قٕسم لُکن منٛز یِن تِم انسان یِمو پننہِ خٲطرٕ ولی تہٕ ہادی قرار دیُت شیطان۔ اور یِمو قرار دیُت ولی خدا، ولی پننہِ خٲطرٕ خدا و ائمہ معصومین تہٕ پیغمبر، باقی اولیاء اللہ، یِم چھِ تِم یِمن خدا صٲب کیٛاہ چھِ کران، اور یِمے ولی خدا، یِمے خداے سٕنٛدۍ اولیاء یِم چھِ یِمن کران یخرجون من الظلمات الی النور، یعنی ظلمات نِش چھُ کوٚت کُن نِوان؟ نوٗرس کُن۔ اور تِم انسان یِمو پننہِ خٲطرٕ قرار دیُت شیطان ولی تہٕ ہادی، یہِ شیطان چھُ أہنٛدٮ۪ن گردنٮ۪ن منٛز رز تراوان اور یوکُن یژھان چھُکھ نیُن توکُن چھُکھ نِوان، یعنی یخرجونہم من النور الی الظلمات، یہِ چھُ یِمن ظلماتس کُن نِوان۔ یعنی یِہوٚے چھُ پتہٕ یِہوٚے ولی پنُن یِمن شیطان آسان چھُ، یہِ چھُ یِمن بہشت اکھ خیالٲتی یِوان بیان کران۔ خیرات، صدقات، زکوٰۃ، یِم تہِ چیٖز چھِ، یِمن چھُ بُرٕ یِوان بیان کرنہٕ، بُرٕ چھُکھ ہاوان۔ ییٚمہِ ساتہٕ کٲنٛسہِ خیرات صدقات چھِ دِوان، ییٚمہِ ساتہٕ خُمُس ادا چھُکھ آسان کران، ہے مالس گژھی نہٕ برکت کینٛہہ، ژےٚ مۄکلی مال۔ اگر ژٕ صدقہٕ دِکھ، کیٛازِ دِکھ صدقہٕ؟ ژےٚ مۄکلی مال۔ خدا صٲب چھِ یِمنٕے انسانن ونان، تۄہہِ بنووُن پنُن ولی کُس؟ شیطان۔ اور ییٚمہِ ساتہٕ نہٕ تۄہہِ خداے سٕنٛدِ وتہِ منٛز کوٚروٕ خرٕچ کِہیٖنۍ تہِ نہٕ، تُہۍ کیٛاہ چھِو ژھانٛڈان خدا صٲبس نِش پگاہ؟ حالانکہ خدا صٲب چھُ ونان، اگر ژٕ اکھ ژوٚٹ خداے سٕنٛدِ وتہِ منٛز دِکھ، 10 ژۄچہِ دِمے بہٕ واپس۔ اور یِم انسان پننِس پانس ولی خدا شیطان چھِ بناوان، یہِ چھُ یِمن جہنمس کُن نِوان۔ خیرات صدقات چھُکھ نہٕ دِوان دِنہٕ کِہیٖنۍ تہِ نہٕ۔ پس تِم انسان یِمو پننہِ خٲطرٕ خدا دیُت ولی خدا، ائمہ معصومین، ملائک پننہِ خٲطرٕ ہادی قرار دِتِکھ، ولی قرار دِتِکھ، یِم کٕم انسان چھِ؟ یِہٕنٛز علامات کیٛاہ چھِ؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، ییٚمہِ ساتہٕ تُہۍ اکھ انسان وٕچھوُن، ییٚمۍ خدا صٲب آسہِ قرار دیُتمُت پنُن ولی، ییٚمۍ ائمہ معصومین آسن پنٕنۍ ولی دِتمٕتۍ قرار، گۄڈٕنِچ علامت چھِ تٔمۍ سٕنٛز، چھِ آسان موت کِس فکرس منٛز۔ یعنی دُنیاہس منٛز اگر یہِ زندگی چھِ کران، مگر فکر چھس آسان موتٕچ، فکر چھس نہٕ آسان مالٕچ، دولتٕچ کینٛہہ۔ اور ییٚمہِ ساتہٕ یہِ کٲنٛسہِ ہُنٛد حق الغٲبن کھٮ۪وان چھُ، حق ادٲیی چھِ کران، اگر کٲنٛسہِ ظُلم چھُنہٕ آسان کوٚرمُت، تٔمِس چھِ معٲفی منٛگان۔ اور ییٚمہِ ساتہٕ یہِ کُنہِ سوسایٹی منٛز، کُنہِ محلس منٛز، کُنہِ شہرس منٛز زندگی کران چھُ، أمۍ سٕنٛدِ سۭتۍ چھِ لُکھ آرامس منٛز۔ اذیت و آزار چھنہٕ لُکن واتناوان کینٛہہ۔ مال چھُنس خدا صٲبن دیُتمُت، امہِ منٛز چھِ صدقات، خیرات، زکوٰۃ، خُمس ادا کران۔ یِم أمۍ سٕنٛدۍ ہمساے چھِ، ہمساین پٮ۪ٹھ چھِ رحم کران، ضعیفن پٮ۪ٹھ چھِ رحم کران، دوستن پٮ۪ٹھ چھِ رحم کران، اولادن پٮ۪ٹھ چھِ رحم کران اور پننٮ۪ن باین پٮ۪ٹھ چھِ رحم کران۔ اور تِم لُکھ، چاہے أمِس یِم پننہِ فیملی ہٕنٛدۍ آسن یا غیر از فیملی، یعنی فیملی ورٲے آسنس، مول موج آسہِ نہٕ کینٛہہ، باے بیٚنہِ آسنس نہٕ کینٛہہ، ہمساے آسنس، باقٕے چیٖز آسنس، یِہُنٛد بد دُعا آسٮ۪س نہٕ کینٛہہ، بلکہِ نیک دُعا آسٮ۪س۔ یَس اِنسانَس یِم کیٹیگری آسن، زانُن گژھِ کہِ خدا صٲب تہٕ ائمہ معصومین، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ وَنان، أمۍ ہسا چھِ پَنُن ولی دیُتمُت کُس قرار؟ خدا تہٕ خداے سُنٛد رسول۔ بس یِم چھِ تِم علامات تٔمِس اِنسان سٕنٛدۍ، ییٚمۍ ولی پَنُن قرار چھُ دیُتمُت آسان خدا۔ وۄنۍ چھُ سُہ اِنسان، ییٚمۍ شیطان دیُت پَنُن ولی قرار۔ وۄنۍ چھُ اِنسان، یہِ چھُ کلمہ لا الہ الا اللہ پَران، مگر یہِ چھُ دَپان، مےٚ چھُ ولی خدا۔ مگر أمِس چھُنہٕ آسان ولی خدا کینٛہہ، بلکہِ أمِس چھُ آسان شیطان۔ أمۍ سٕنٛز علامت کیٛاہ چھِ؟ یُس اِنسان دُنیہٕچہِ فِکرِ منٛز زیادٕ آسہِ، مال آسہِ جمع کرنس منٛز، نٮ۪ماز آسہِ نہٕ پران کِہیٖنۍ، روزٕ آسہِ نہٕ تھاوان کِہیٖنۍ، دۄہ راتھ آسہِ محنت کران، مگر اتھ نٮ۪مازِ آسہِ نہٕ توجہ دِوان کِہیٖنۍ تہِ نہٕ، یِمن روزن وٲجباتن آسہِ نہٕ دِوان توجہ کِہیٖنۍ، زانُن گژھِ أمۍ سُنٛد ولی چھُنہٕ خدا کینٛہہ، بلکہِ أمۍ سُنٛد ولی چھُ شیطان۔ أمِس چھِ شیطانن رز ترٲومٕژ ۂٹِس منٛز اور دۄہس چھُس تھاوان گٔنڈِتھ، what ژٕ مالہِ دُنیا، ژےٚ کیٛاہ چھُے نٮ۪مازِ کرُن، ژےٚ کیٛاہ چھُے روزن کرُن، ژےٚ کیٛاہ چھُے صدقات خیراتن کرُن، ژےٚ چھُے مال دولت، ژےٚ چھے شہرت ضوٚرتھ، شہرت چھے ژےٚ ضوٚرتھ، ژےٚ چھے باقٕے چیٖز ضوٚرتھ، ژےٚ چھی نہٕ یہِ نٮ۪ماز ضوٚرتھ کہِ نٮ۪ماز کیٛاہ کٔری ژےٚ، روزٕ کیٛاہ کٔری، صدقات خیرات کیٛاہ کٔری ژےٚ، اَمہِ سۭتۍ مۄکلی مال ژےٚ۔ اور تَمہِ پتہٕ یِہوٚے اِنسان اذیت کران لُکن، ہمساین، دوستن، رشتہٕ دارن، پننٮ۪ن اولادن اذیت و آزار کران، پننٮ۪ن اولادن تیٖژاہ اذیت و آزار کران، یِم پتہٕ منٛدچھان وننس، یہِ چھُ اَسہِ مول۔ اور تہمت دِوان۔ اگر اکھ اِنسان سیوٚد آسان وَدان، أمِس دِوان تہمت، غیبت، لُکن ہٕنٛز غیبت کران، بُرٲیی کران، نٮ۪ماز گُزارن ونان، "اے کہِ لاج یِمو زیچھِ زیچھِ نٮ۪ماز پرنہِ۔" أمۍ سُنٛد ولی چھُ آسان شیطان، أمۍ سُنٛد ولی چھُنہٕ خدا آسان کینٛہہ تہِ نہٕ۔ بس اکھ اِنسان اگر پننہِ زبٲنہِ لا الہ الا اللہ محمد رسول اللہ پران چھِ، مگر عمل چھِ دِوان سُہ انجام یُس شیطان چھِ یژھان، یعنی تہمت، غیبت، یِم یِم چیٖز چھِ شیطان یژھان، ییٚلہِ یِم یِم چیٖز انجام چھِ دِوان، أمۍ سُنٛد ولی چھُنہٕ خدا کینٛہہ، بلکہِ أمۍ سُنٛد ولی چھِ شیطان۔ اور خدا صٲب چھُ أمِس ونان، ژٕ چھُکھ خسر دنیا والآخرہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔